السلام علیکم۔ آز رنو أسۍ وۄزُل وۄزُل وۄستہٕ ہاکھ تہٕ سۭتۍ ترٛاوہوس ندٕرۍ۔ عموٗماً چھِ أسۍ ندرٮ۪ن سۭتۍ پالک ترٛاوان سۭتۍ، مگر اگرے تۄہہِ یہِ وۄستہٕ ہاکھ ترٛٲیِو ندرٮ۪ن سۭتۍ، تُہۍ وٕچھِو مزٕ کیُتھ گژھِ اَتھ۔ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ پسنٛد۔ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ بٹہٕ مالنہِ اوسُس تہٕ تتہِ ہیوٚتُم یہِ وۄستہٕ ہاکھ 1 کِلوٗ، مےٚ دیُتُکھ یہِ 40 رۄپیہِ۔ بٹہٕ مالنہِ بنِوٕ تۄہہِ کانٛہہ تہِ سبزی۔ ییٚلہِ تہِ بہٕ بٹہٕ مالنہِ چھُس وسان، تتہِ چھُس بہٕ سبزی کھالان ضروٗری۔ یہِ وۄستہٕ ہاکھ تھوٚو میانہِ ماجہِ ژٲرِتھ کٔرِتھ تہٕ چھٔلِتھ چھُکِتھ۔ مےٚ ٲسۍ یِم یَلہٕ ندٕرۍ اوٚڑ کِلوٗ اوٚنمُت سۭتۍ، تہٕ اَمہِ منٛز کٔڑۍ مےٚ کینٛہہ ندٕرۍ کُچہِ تہٕ یِم تہِ تھایہِ مےٚ صاف کٔرِتھ، تہٕ اَتھ کٔرۍ مےٚ زٲیِل زٲیِل زیچھرٕ سان ژکر۔ تُہۍ ہیٚکِو پننہِ حساب یِم نِکرٲیِتھ، موٚٹۍ موٚٹۍ یا زٲیِل زٲیِل۔ تہٕ یَتھ دیُت مےٚ لیٚدرِ آبَس منٛز پھٕکَر۔ اَمہِ پَتہٕ زول مےٚ گیس، گیسَس پٮ۪ٹھ تھوٚو مےٚ پریشر کُکرُک بانہٕ، تہٕ یَتھ منٛز ترٛاوٕ بہٕ یہِ پھل تیٖل۔ پھل تیٖل کَرٕ بہٕ ییٚتٮ۪ن ترٛےٚ کرٛیٚنٛڈۍ استعمال۔ دۄبی دۄبی ترٛےٚ کرٛیٚنٛڈۍ یَتھ منٛز ترٛٲیِتھ پرٛارو أسۍ یوٚت کال وۄنۍ یَتھ دُہ نیرِ۔ یُتھُے یَتھ دُہ نیرِ، یَتھ ترٛاوٕ بہٕ گَنٛڈٕ اَکھ۔ گَنٛڈٕ اَکھ چھُ مےٚ نیُک نیُک تھوٚمُت نِکرٲیِتھ، تہٕ یہِ ترٛوو مےٚ ییٚتھۍ تِلَس منٛزٕے۔ ہلکہٕ تَلہون أسۍ یہِ، تہٕ پٮ۪ٹھٕ ترٛاوہوس یِم ندٕرۍ، یِمن اَسہِ لیٚدرِ آبَس منٛز پھٕکَر اوس تھوٚمُت دِتھ۔ تہٕ یِم ندٕرۍ تہِ تَلہوکھ أسۍ ییٚتھۍ تِلَس منٛزٕے یِمنٕے گنٛڈن سۭتۍ۔ تہٕ ہلکہٕ یِم لایٹ براوُن گٔژھِتھ ترٛاوٕ بہٕ ییٚتٮ۪ن یَتھ یہِ رُہُن۔ رۄہنہٕ پھٔلۍ زٕ ژور ٲسۍ مےٚ تھٲمٕتۍ نِکرٲیِتھ۔ یہِ چھُ نوٚو رُہُن، ییٚمہِ ؤریُک رُہُن، یہِ چھُ تَوَے سفید سفید۔ تہٕ بیٚیہِ ترٛٲو مےٚ یَتھ یہِ نیٖلۍ مرژٕوانٛگن نیُک نیُک کٔرِتھ زٕ ترٛےٚ۔ تَلہٕ چھُ مےٚ گیس تھوٚمُت لوٚتُے تہٕ کینٛژھن مِنٹَن دِمو أسۍ یَتھ تٔلِنۍ۔ تہٕ یُس اَسہِ وۄستہٕ ہاکھ اوس تھوٚمُت چھٔلِتھ چھُکِتھ، تہٕ یہِ وۄستہٕ ہاکھ ترٛاوو أسۍ یِمنٕے ندرٮ۪ن سۭتۍ وۄنۍ۔ وۄستہٕ ہاکھ ترٛاوو أسۍ لاسٹَسٕے۔ وۄستہٕ ہاکھ چھُ اَکہِ قٕسمُک ہاکھ، لۄکُٹ لۄکُٹ، تہٕ اَمیُک رنٛگ چھُ آسان وۄزُل۔ تہٕ وَننہٕ چھُ یِوان کہِ یہِ چھُ واریاہ گرم تہِ آسان۔ بہٕ ترٛاوٕ یَتھ ییٚتٮ۪ن نوٗنہٕ چمچہٕ اَکھ تہِ، تہٕ اَمہِ پَتہٕ دِمو أسۍ یَتھ کھلن کھلن، رلاوو، اَتھ نیرِ اورٕ وۄنۍ آب۔ یَتھ وۄستہٕ ہاکَس کیٛاہ چھِ وَنان کٲشِرۍ پٲٹھۍ وۄستہٕ ہاکھ، یہِ ہیٚکِو تُہۍ کمنٹ سیکشنَس منٛز لیکھِتھ۔ تہٕ اَتھ سۭتۍ چھِ أسۍ واریاہ چیٖز ترٛاوان۔ اگرے أسۍ یہِ ٹھوٗل تہِ ترٛاوو، اَتھ بَنہِ ٹھوٗلہٕ ژیٚٹِنۍ تہِ واریاہ اَصٕل۔ تُہۍ چھِو وٕچھان، یَتھ درٛاو رنٛگ تہِ، تہٕ اَمہِ رنٛگہٕ سۭتۍ گٔے یِم ندٕرۍ تہِ وۄنۍ وۄزٕلۍ۔ تہٕ یہِ آب یُس زَن اَتھ درٛاو، یہِ شرٛوپراوو أسۍ اَتھ سورُے۔ یُتھُے یَتھ آب شرٛوپہِ، تہٕ تیُتھُے ترٛاوو أسۍ اَتھ پاوڈر مسالہٕ۔ پلیٹَس پٮ۪ٹھ چھُ مےٚ نیوٗمُت 1.5 چمچہٕ وۄزُل مرژٕوانٛگن پاوڈر، لیٚدرِ چمچہٕ اَکھ، دانہِ وَل پاوڈر چمچہٕ اَکھ، بٲدیان پاوڈر چمچہٕ اَکھ، شونٛٹھ پاوڈر چمچہٕ اوٚڑ، تہٕ بیٚیہِ سبٕز ٲلہٕ اَکھ زٕ۔ تہٕ یہِ سورُے مسالہٕ ترٛٲیِتھ رلاوو أسۍ یہِ یِمنٕے ندرٮ۪ن تہٕ وۄستہٕ ہاکَس سۭتۍ، تہٕ کرہون أسۍ یہِ کینٛژھن سیکنڈن وۄنۍ تیار۔ زیادٕ زالہون نہٕ کینٛہہ، بس کینٛہہ سیکنڈ گٔژھتٕے چھُ اَسہِ وۄنۍ یَتھ آب ترٛاوُن۔ بہٕ ترٛاوٕ یَتھ آبہٕ لیٖٹر اَکھ، رژھا کمٕے پہم، تہٕ اَمہِ پتہٕ رلاوہون یہِ اَصٕل پٲٹھۍ تہٕ اَنٛدن تہِ والہوس یہِ مسالہٕ بۄن کُن، تہٕ اَنو أسۍ وۄنۍ یَتھ گرٛٮ۪کھ۔ تہٕ گرٛٮ۪کھ یِتھُے تھاوو أسۍ پٮ۪ٹھٕ یَتھ وۄنۍ ڈھکنہٕ، تہٕ دِمو أسۍ یَتھ سٹیٖم۔ أسۍ پرٛارو یوٗت کال یَتھ ترٛےٚ یا ژور سیٖٹی لَگن۔ ترٛےٚ ژور سیٖٹی لٔگِتھ کَرو أسۍ گیس بنٛد تہٕ أسۍ والو یہِ پریشر کُکر بۄن۔ تہٕ أزیُک خاص وۄستہٕ ہاکھ تہٕ ندٕرۍ سیُن چھُ تیار۔ تُہۍ چھِو وٕچھان، یہِ شرٛوپیو اَتھ رَس، تہٕ یَپٲرۍ اوٚن مےٚ یہِ بانہٕ تہٕ أتھۍ منٛز پھِرہون أسۍ یہِ أزیُک سیُن۔ وٕچھِو حظ، وۄزُل وۄزُل تہٕ بیٚیہِ مَزٕ دار سیُن۔ أسۍ ہٮ۪کو یہِ ژۄچہِ سۭتۍ تہِ یہِ سیُن کھٮ۪تھ، یا أسۍ ہٮ۪کو یہِ بَتَس سۭتۍ تہِ کھٮ۪تھ، یِتھ کٔنۍ تۄہہِ مرضی گژھِوٕ۔ تہٕ رَس قطرٕ ہن تہِ ترٛاوہوس۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک خاص وۄستہٕ ہاکھ تہٕ ندٕرۍ سیُن پسنٛد آمُت۔ تُہۍ تہِ بنٲیزیو۔ بیٚیہِ ٲسۍزیو وَنان اَسہِ کیٛاہ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاءاللہ سَمکھو بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔